السلام علیکم صبا جی، ٹھیٖک پٲٹھی چھِوا؟ اَصٕل پٲٹھی چھِوا؟ مےٚ ؤنۍ تو یہِ، پَتہٕ ما ووٚنوٕ گَرِکیو کینٛہہ؟ پَتہٕ ما ووٚنہو زیادٕ کینٛہہ؟ یہِ اوس اوٚبوٗ وَنان کہِ یِمو تھٲے وٕنہِ تہِ 10 دۄہ۔ کیٛاہ دٔلیٖل گٔیے پَتہٕ اَتہِ؟ ہتا سہیل صٲبا، ژےٚ نہ چھے نہٕ پَے مےٚ کِتھ کٲٹھۍ مانرٲوی گَرِکۍ۔ ژےٚ ما چھے لَگہِ یہِ پَے؟ مےٚ ہا پیوٚو یِمَن تہِ تہِ وَنُن کہِ بہٕ کھٮ۪مو زَہر، بہٕ مارو پان، اگر نہٕ تۄہہِ مےٚ تٔمِس سۭتۍ کوٚروٕ خانٛدر۔ بوٗزتھا؟ بوٗزتھا، یہِ نہ وۄنۍ مٔشِتھ گژھی میون کینٛہہ۔ مےٚ حظ چھُ گۄڈٕ پَے، مےٚ چھِ پَے ژٕ چھُکھ مےٚ سۭتۍ واریاہ محبت کران، مگر یِنہٕ خانٛدرٕ پَتہٕ مٔشراوَکھ سٲلِم، یِنہٕ مےٚ زانٛہہ لایق وایق، بہٕ مہ مانہٕ پَتہٕ، بہٕ ژھٕنَے کھَش کٔرِتھ، کھَش، بوٗزتھا؟ مےٚ باسان، أسۍ کَرو شامنَس کَتھ۔ اَز چھِ تھوڑا کٲمٕے چَلان گَرِ، ژےٚ پَیی چھے خانٛدرٕ موٗجوٗب۔ گۄڈٕ تہِ کۄس کٲم چھِ اَسہِ، تہٕ وۄنۍ گوٚو ژھوٚٹُے پَہمَتھ کوٚر تہٕ، مگر تَمہِ پَتہٕ تہِ چھُنہ اورٕ یورٕ پٮ۪وان وٕچھُن۔ گۄڈٕ چھَس بہٕ لٔڑکی، مےٚ چھُ پٮ۪وان واریاہ کینٛہہ وٕچھُن، پَلو وَلو، سۄن وۄن، باقٕے چیٖز تہِ۔ تُل، بیٚہہ تہٕ رۄبَس حوالہٕ، أسۍ کَرو پَتہٕ پَہمَتھ کَتھ۔ دوٚپمَس، ٲخٕر تہِ مون نہٕ أمۍ سٲنۍ نیٚچی ٹوٹل تہِ کِہیٖنۍ۔ یہِ چوہُن تہٕ تہِ کوٚرُن۔ یَتھ لۄکچہِ ایجہِ منٛز ژھُنُن پانَس تاوَن، تاوَن ژھُنُن پانَس تہٕ لوٚگ خانٛدرَس پَتہٕ۔ مےٚ چھُنہٕ فِکرے تَران، یہِ کیٛاہ کَرِ تٔمِس زَنانہِ۔ پَگاہ ییٚلہِ أمِس شُرۍ آسَن، یہِ چھُ گۄڈٕ پانہٕ شُرُے، ییٚلہِ أمِس پَگاہ شُرۍ آسَن تہٕ یہِ کِتھ کٲٹھۍ پالہِ تِمَن؟ خٲر، وۄنۍ تہِ کوٚرُن صحیح، وۄنۍ تہِ کیٛاہ ہٮ۪کَس بہٕ کٔرِتھ؟ مگر آز چھِنہٕ پونٛسہٕ ٹوٹل تہِ کِہیٖنۍ۔ مےٚ باسان، بہٕ گژھَے فاروق احمدَس نِش۔ بہٕ دَپَے فاروق احمدَس کہِ مےٚ دِ رۄپیَس 2 لَچھ وۄزُم۔ بہٕ وٕچھِ سُہ کیٛاہ وَنہِ۔ نَتہٕ چھُنہٕ بیٚیہِ چارٕ کٕہٕنۍ تہِ۔ مےٚ باسان، بہٕ کَرَے گۄڈٕ یِہوٚے کٲم۔ اہن حظ، پوٚز حظ چھُو وَنان۔ بہٕ حظ چھَس سونٛچان، یہِ کیٛاہ کَرِ تِمَن شُرٮ۪ن تہٕ پانَس کیٛاہ کَرِ۔ یہِ کۄس بٔڑ بٮ۪مٲرۍ ژھٕنہِ پانَس؟ گۄڈٕ حظ ژھٕنِن پانَس بٔڑ بٮ۪مٲری۔ وۄنۍ گوٚژھُس اللہ تعالیٰ رحمٕے کَرُن۔ افسوس، افسوس۔ بہٕ چھَس دَپان، کیٛاہ کَرِ تٔمِس زَنانہِ تہٕ تِمَن شُرٮ۪ن؟ وۄنۍ آسہِ ہا نوکری ووکری کَران کینٛہہ، گٔیو ٹھیٖک۔ گۄڈٕ چھُنہٕ سُہ تہِ کَران نوکری تہِ کِہیٖنۍ نہٕ۔ بہٕ چھَس دَپان، کَرِ کیٛاہ یہِ؟ چلو وۄنۍ ییٚلہِ کوٚرُن صحیح تہٕ أسۍ کیٛاہ ہٮ۪کوس کٔرِتھ؟ پیٚتراوُن چھُس پانَے، کوٚرُن تہِ پانَے۔ چلو تیٚلہِ نیٖرِو تُہۍ، وٕچھِو تیٚلہِ گژھِ ما کینٛہہ اِنتظامہ۔ ٹھیٖک چھُ تیٚلہِ۔ نذیٖر احمد، کیٛاہ سا خٲرٕے چھا؟ آز کِتھ کٲٹھۍ آیوٕ تُہۍ یَتھ میٛٲنِس غریٖب خانَس منٛز؟ خٲریتٕے چھا؟ سٲلِم چھا ٹھیٖک؟ ہے اہن حظ، کیٛاہ حظ وَنو بہٕ تۄہہِ فاروق احمد؟ مےٚ حظ گٔے پرٛابلِم تھوڑا بہت۔ گۄڈٕ چھِ یہِ منٛدچھٕے، یہِ چھِ بے عزتی ہٕنٛزٕے کَتھ، مگر چارٕ تہِ چھُم نہٕ کٕہٕنۍ۔ رۄپیہِ 10 چھَم نہٕ گَرَس منٛز ٹوٹل تہِ کِہیٖنۍ۔ مےٚ حظ کوٚر نیٚچی لۄکٹے خانٛدر، بہٕ حظ منٛدچھووُس تٔمۍ۔ وۄنۍ تہِ کوٚر تٔمۍ صحیح، مگر مےٚ نہ حظ چھُنہٕ وٕنکٮ۪س پانَس نِش پونٛسہٕ ٹوٹل تہِ کِہیٖنۍ۔ مےٚ یہِ اوس تہِ لوگ مےٚ سٲلِم بِزنِسَس منٛز۔ مےٚ نہ حظ چھِنہٕ پونٛسہٕ پانَس ٹوٹل تہِ کِہیٖنۍ۔ وۄنۍ آیَس بہٕ تۄہہِ نِش، مےٚ دوٚپ بہٕ ہٮ۪مو تۄہہِ رۄپیَس 2-3 لَچھ وۄزُم۔ آ، اَمہِ موٗجوٗب آیوس تۄہہِ نِش، کیٛازِکہِ اَسہِ تھوٚو تٔمِس ٹایم یِمَے 10-20 دۄہ، بیٚیہِ نہ حظ کِہیٖنۍ۔ اَمے موٗجوٗب آیوس، مےٚ دوٚپ حاجت نیرٮ۪م تۄہہِ نِش۔ نہ حظ تہٕ نذیٖر صٲب، کینٛہہ مہ حظ بوز، مےٚ نہ حظ چھِ پونٛسہٕ نقد کِہیٖنۍ تہِ، بِلکُل تہِ چھِم نہٕ کِہیٖنۍ پانَس نِش۔ مگر اگرے تُہۍ ؤنِو تہٕ بہٕ اَنہٕ تُہٕنٛدِ موٗجوٗب بیٚیِس کٲنٛسہِ ہٮ۪مہٕ، مگر تَمہِ کھۄتہٕ بہتر گژھِ یہِ زِ یُس تُہۍ اوترٕ سُہ زٔمیٖن ٹُکرٕ ٲسِو نا ہُتٮ۪س کٕنان 18 لَچھ رۄپیہِ، بہٕ دِمو تۄہہِ تَتھ شاٹَس منٛز یِمَے 3.5 لَچھ۔ اگر تۄہہِ منظوٗر چھُو تہٕ ؤنِو، بوٗزوا؟ تیٚلہِ ہٮ۪کہٕ بہٕ کینٛہہ کٔرِتھ تُہٕنٛدِ موٗجوٗب۔ تۄہہِ تہِ چھو وٕنکٮ۪س مجبوٗری، ؤنِو کیٛاہ چھُو وَنان؟ ٹھیٖک چھا؟ سودٕ چھا تیٚلہِ منظوٗر؟ اے جناب، وَنان کیٛاہ حظ چھِو تُہۍ؟ تَتھ حظ چھِ 18-20 لَچھ حظ چھِ تَتھ قۭمَتھ گژھان تَتھَس۔ سُہ حظ چھِ تَتھَس آیہِ پٕلاٹ۔ مگر وٕنکٮ۪س چھِ مےٚ مجبوٗری، تۄہہِ تُلوٕ اَمہِ میٛانہِ مجبوٗری ہُنٛد فٲیدٕ۔ مگر بہٕ تہِ چھُس مجبوٗر، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ تہِ کٔرِتھ۔ یوٗتاہ تُہۍ رقم چھِو نہ حظ دِوان، تَتھ نہ حظ یی نہٕ سۄ کِہیٖنۍ، سۄ نہ حظ چھِنہٕ تَتھ نِش کِہیٖنۍ تہِ۔ بوٗزوا؟ تَتھ حظ یِہَن پَگاہ تانۍ 30 لَچھ رۄپیہِ۔ مگر تُہۍ وٕچھِو، تُہۍ کیٛاہ چھِو کَران أکِس مجبوٗر اِنسانَس سۭتۍ۔ چلو وۄنۍ، یہِ چھُ مےٚ پَننُے قٕسمت یُتھُے، نیٚچوٗ تہِ درٛاوُم یُتھُے، تہٕ قٕسمت پَنُن تہِ درٛاوُم یُتھُے۔ خبر ژھۄٹراو وۄنۍ۔ وۄنۍ یہِ اللہ تعالیٰ ہَن لیوٚکھمُت آسہِ، تی کَرٕ۔ تٔتھۍ پٮ۪ٹھ روزٕ رٲضۍ۔ چلو حظ، ٹھیٖک چھُ، بہٕ اَنو تۄہہِ کاکد واکد تہٕ تُہۍ کٔرِو پونٛسَن ہُنٛد اِنتظام۔ وۄنۍ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ ہے سہیل صٲبا، مُبارک ہا چھی۔ اہن، ٲخٕر تہِ روٗدُکھ ژٕ ڈٔٹِتھ، ہاں؟ ٲخٕر تہِ لگووُتھ خانٛدرا۔ خانٛدر تہِ کوٚرُتھ، کر عٲش۔ عٲش موتا چھُکھ، یہِ چاہان چھُکھ، تہِ چھُکھ کران زندگی منٛز۔ کر عٲش، ژےٚ ہیوٗ کُس چھُ؟ ژےٚ ہیوٗ نہ چھُنہٕ کٕہٕنۍ تہِ، واللہ۔ اے یارا، کیٛاہ وَنَے؟ ژےٚ چھےٚ پَے اَسہِ کوٗتاہ پیوٚو یہِ لَڑُن اَمہِ موٗجوٗب؟ اَمہِ موٗجوٗب پیوٚو سٮ۪ٹھاہ لَڑُن، واللہ۔ گَرِکٮ۪ن سۭتۍ ہا پیٚیہِ لَڑٲے کَرٕنۍ، تِم ہا پیٚیہِ مانراوٕنۍ، سَمجھاوٕنۍ۔ تِم نہ ٲسۍ نہٕ سَمجھانٕے، مگر تِم ہا پیٚیہِ سَمجھاوٕنۍ۔ وۄنۍ کیٛاہ کَرو؟ بوٗزتھا؟ نَتہٕ کَتہِ، اگرے اَسہِ برٛانٛتھ ترٛایہِ نا، نَتہٕ نہ گژھِ ہا نہٕ خانٛدر تہِ وَلہ کِہیٖنۍ۔ وۄنۍ کیٛاہ کَرو؟ چلو، توتہِ آوُکھ ژٕ یوٚتھَس میٛٲنِس خانٛدرَس منٛز، نَتہٕ آے نہٕ یِم رِشتہٕ دار وِشتہٕ دار ٹوٹل نہ آوٕے نہٕ اورٕ کٕہٕنۍ نہٕ۔ بوٗزتھا؟ اورٕ آو نہٕ وَلہ کٕہٕنۍ تہِ۔ بیٚیہِ دوٚپ مٲلۍ، دوٚپُن سِمپٕلٕے، دوٚپُن تٔمۍ سٕنٛدۍ مٲلۍ تہِ ووٚنُے نہ وَسی تورٕ تہٕ نہ یہِ کھَسی یورٕ کانٛہہ سۭتۍ۔ تُل، چلو، کر ژٕ گٲڑۍ سٹاٹ، أسۍ اَنون سُہ مہرٮ۪ن تہٕ أسۍ نیرو، ٹھیٖک چھا؟ أسۍ ہا کھسو تور، أسۍ ہا والون سُہ۔ ہتا سہیل صٲبا، تہِ چھا زِ اَسہِ کوٚر خانٛدر تہٕ أسۍ چھِ وۄنۍ یِکوَٹہٕ۔ مےٚ ہا باسان یہِ سٲلِم خواب، بوٗزتھا؟ مےٚ ہا باسان زَن یہِ خواب، مےٚ نہ یقیٖنٕے گژھان۔ مگر شُکرا اللہ تعالیٰ ہَس کُن، شُکرا اللہ تعالیٰ ہَس کُن کہِ أسۍ روٗدۍ یِکوَٹہٕ۔ اَسہِ ژھُن خانٛدر کٔرِتھ، نَتہٕ مَرٕہَو، نَتہٕ نہ ہٮ۪کہٕ ہَو أکِس بیٚیِس بغٲر روٗزتھٕے۔ مگر وۄنۍ یہِ نہ بدلکھ، وۄنۍ روزِ لگہِ بلا یِتھَے کٲٹھۍ ہمیشہِ۔ یہِ نہ زانٛہہ بدلکھ، یہِ نہ زانٛہہ بدلکھ۔ وٕچھِ، صبانہ ہیٚکی نہٕ روٗزِتھ چانہِ بغٲر، بوٗزتھا؟ اے ہنی، شُکر ہے اللہ تعالیٰ ہَس کُن۔ مگر ژےٚ چھے وٕنہِ تہِ باسان بہٕ بدلہٕ؟ ہے، چانہِ موٗجوٗب ہے کوٚر مےٚ گَرِکٮ۪ن ڈِشُم ڈِشُم تہٕ مانرٲیِم خانٛدرَس خٲطرٕ۔ مگر ژٕ چھَکھ مےٚ وَنان وٕنہِ تہِ ژٕ بدلکھ۔ ہے، مےٚ نَے چھُنہٕ، مےٚ چھُ پانَس پٮ۪ٹھ 100% بروسہٕ کہِ بہٕ بدلہٕ نہٕ کِہیٖنۍ، مگر ژٕے آسَکھ پگہٕے نیاے لٔگِتھ، ہے، مےٚ چھُنہٕ ییٚتہِ روزُن کِہیٖنۍ، بہٕ گژھٕ ہے مالیُن، بہٕ گژھٕ ہے گَرٕ پَنُن واپَس تہٕ ہُہ تہٕ یہِ۔ بوٗزتھا؟ وۄنۍ تہِ چھَکھ ژٕ، ژےٚ چھُسَے بہٕ تہٕ ژٕ چھَکھ مےٚ۔ وۄنۍ تہِ پٔکۍ زِ، وۄنۍ تہِ نِبٲوۍ زِ۔ بوٗزتھا؟ یِنہٕ پگہٕے مٔکھٕر لاگَکھ، پٮ۪ٹھٕ چھِ یہِ زنان مٔکھٕر آسان واریاہ بٔڑ۔ بوٗزتھا؟ مےٚ چھِی نہٕ اَتھ سُمبتھ ہٮ۪کَتھ تہِ کِہیٖنۍ۔ ہے صبا، تَلہ یِکُن وٕچھ، یہِ چھِ نیُک کھٮ۪وان وَدُن۔ تَلہ جلدی تہٕ مہربٲنی کٔرِتھ۔ ژٕ کیٛاہ کَران؟ پَکھ جلدی، یہِ چھِ نیُک کھٮ۪وان وَدُن۔ ژےٚ کَتھ مُصیٖبتَس لٲجتھَس بہٕ؟ بہٕ ہا شُر چھَس، بہٕ چھَس نا شُر، بہٕ کۭژاہ کٲم کَرٕ سہیل صٲبا؟ اَکہِ سایڈٕ ہورٕ تہٕ اَکہِ سایڈٕ یورٕ۔ ژےٚ چھے چٔٹۍ، ژےٚ بَننَے نہ رَچھِنۍ۔ ژےٚ چٲنۍ شُرۍ چھِنہ یِم کہِ میٛٲنی یٲتۍ شُرۍ چھِ؟ بہٕ شُر چھَس، بہٕ کۭژاہ کٲم کَرٕ؟ گَرٕ چھَس ہُپٲرۍ کِچنَس منٛز، گَرٕ پَلو چھَلٕنۍ، گَرَس شُرۍ۔ مےٚ نَے چھُنہٕ فِکرے تَران بہٕ کۭژاہ کٲم ہٮ۪کہٕ کٔرِتھ۔ ژےٚ چھِی نہ گاشی، ژےٚ چھِی نہ تیٚلہِ أتھی یِوان، بہٕ شُر چھَس۔ بہٕ کۭژاہ کٲم کَرَے ژےٚ؟ ژےٚ بَنی نہ تھوڑا کٲم کَرٕنۍ کِہیٖنۍ، دۄہَس چھُکھ آسان مُشٹَنٛڈ ہیوٗ گَرِ بِہِتھ۔ ہے، ژےٚ چھے چٔٹۍ، ہاں؟ ییٚلہِ نہٕ ژٕ ہٮ۪کَکھ یِم شُرۍ پٲلِتھ، تیٚلہِ کَمہِ دۄہ پیٚیہِ ژےٚ خانٛدر کَرُن؟ لوٚگُس بہٕ تَمہِ ساتہٕ مُصیٖبتَس بٔلۍ۔ مےٚ اوس تَمہِ ساتہٕ پاگل ہوٗنۍ دیُتمُت زَن ژوٚپ۔ ژوٚپ اوس مےٚ تَمہِ ساتہٕ پاگل ہوٗنۍ دیُتمُت کہِ مےٚ کوٚر لۄکٹے خانٛدر، بہٕ پھَسیوس، بہٕ اوسُس یَلہٕ۔ بہٕ اوسُس آرام سان آسان نَژان، یارَن دوستَن سۭتۍ اوسُس چَکر کَران۔ بہٕ لوٚگُس مُصیٖبتَس، بہٕ چھُس نہٕ وۄنۍ ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ، بہٕ چھُس نہٕ ہٮ۪کان کینٛہہ ؤنِتھ تہِ کِہیٖنۍ، ژٕ چھَکھ مےٚ تورٕ وۄتھان واپَس۔ بہٕ چھُس دَپان، وۄنۍ چھِ یِم شُرۍ تہِ پالٕنۍ مےٚ، ہے، ماجہِ ہٕنٛز کٲم، مےٚ کیٛاہ یِمَن شُرٮ۪ن سۭتۍ، یِمَے ژےٚ پالٕنۍ، مےٚ کیٛاہ یِمَن سۭتۍ، بہٕ نیرٕ اوٗرۍ، بہٕ کَرٕ چَکرے کَرٕ بہٕ، بہٕ گژھٕ دوستَن سۭتۍ گژھٕ چَکرَس۔ مےٚ وَنیو تَمہِ ساتہٕ گَرِکیو، مہ کَر أمِس واتلَس سۭتۍ خانٛدر کِہیٖنۍ، مگر مےٚ کوٚر تَمہِ پَتہٕ تہِ چٲنِس ژےٚ واتلَس سۭتۍ خانٛدر۔ مےٚ چھُ پھیران، مےٚ وَنیو تِمو گَرِکیو۔ بٔلۍ کوٚر مےٚ ژےٚ واتلَس سۭتۍ خانٛدر۔ مےٚ نہ چھی نہٕ وۄنۍ روزُن، مےٚ نہ تَگی نہٕ نہ چٲنۍ شُرۍ رَچھِنۍ تہٕ نہ چون گَرٕ سنٛبھالُن۔ بوٗزتھا، مےٚ دِ کھُلا، مےٚ دِ کھُلا، مےٚ نہ چھی نہٕ وۄنۍ روزُن ییٚتہِ کِہیٖنۍ۔ تَلَے صبا جانہ یور تَریو۔ صبا جانہ، کیٛاہ ہے دٔلیٖل؟ تۄہہِ کیٛاہ لٔجوٕ دۄہَے دۄہَے وۄنۍ ییٚتہِ لَڑٲے کَرٕنۍ؟ کیٛاہ ہے دٔلیٖل گٔیوٕ؟ تَلَے یوٗرۍ تَر لَگے بَلاے۔ مٔمی، بہٕ ہا لٔجِس مُصیٖبتَس أمۍ چٲنۍ نیٚچی۔ مٔمی، یہِ حظ چھُم دۄہَے دۄہَے لَڑٲے کَران تہٕ لایان چھُم۔ بہٕ ہا آسان ہورٕ أکِس کامہِ سۭتۍ آوُر تہٕ یہِ نہٕ مگر سَمجھان کِہیٖنۍ، نہ سونٛچان، دَپان مےٚ چھُ گژھُن چَکرَس، بہٕ کَرٕ ہُہ تہٕ بہٕ کَرٕ یہِ۔ مےٚ نہ تَران مٔمی فِکرے، أمۍ لوگُس بہٕ مُصیٖبتَس۔ بَے لۄکٕٹ چھَس، بہٕ تہِ کوٗتاہ کَرٕ، بہٕ تہِ کوٗتاہ سنٛبھالہٕ۔ یہِ چھُ زَن پاگل گوٚمُت آسان دۄہَے دۄہَے۔ مےٚ نہ چھُنہٕ فِکرے تَران اُہُنٛد، یہِ کیٛاہ چھُ کَران تہٕ یہِ کیٛاہ چھُ یَژھان۔ دَپان حظ چھُم نیر دَفعہ گژھ ییٚتہِ، دَفعہ گژھ یورٕ، یہِ زِ نہٕ کِہیٖنۍ تہِ۔ ہَتَے کوٗرے، یِم مسلہٕ حظ چھِ گژھان، یِم مسلہٕ حظ چھِ گژھان واریاہ۔ تیٚلے تَمہِ ساتہٕ بٔڑ بٮ۪مارِ ژھٕنیو، دَپیوو مہ کٔرِو خانٛدر۔ اَدٕ مونوا، تۄہہِ مونوا، تۄہے تَمہِ ساتہٕ زَن کَس تٮ۪مبَر ٲسوٕ پیٚمٕتۍ، تُہۍ نَے کٲنٛسہِ ہُنٛد ٲسوٕ بوزنٕے۔ اَدٕ وۄنۍ کیٛاہ کَرو أسۍ؟ وۄنۍ کٔرِو کیٛاہ چھُو کَرُن، مۄکلٲیِو یہِ مُصیٖبت۔ کَتھ تُجوٕ دۄہَے دۄہَے ییٚتہِ پریشٲنی؟ تۄہہِ کَتھ لٲگوٕ دۄہَے دۄہَے لَڑٲے کَرٕنۍ؟ تَمہِ ساتہٕ تیٚلہِ وَنیو، وٕنکٮ۪سَے یہِ نیُک چھُو، یہِ ترٛٲیوٕ نا وۄنۍ أتھی، یہِ ژھٕنِوٕ نا خراب کٔرِتھ یہِ نیُک تہِ وۄنۍ۔ بوزے، یہِ چھے یَپٲرۍ وَتھ تہٕ یَپٲرۍ نیر۔ یِنہٕ یَتھ خانَس کُن دُبارٕ وٕچھَکھ تہٕ یا یِکُن یِکھ۔ بوٗزتھٕ، بہٕ اَنَے کرٛٮ۪ہنہٕ ماز کٔڑِتھ، یہِ چھُے میون نیٚچوٗ، یہِ تھٲیزٮ۪ن ییٚتھی۔ أمِس کُن تُلزِ نہٕ نظر تہِ کِہیٖنۍ۔ بوٗزتھٕ، ییٚمہِ خانہٕ منٛز گژھ جلدی تہٕ جلدی دفعہ ژٕ نیر۔ ژےٚ کوٚرتھَس بہٕ زیادَے پاگل، ژےٚ اوٚنتھَس مےٚ زیادَے مُصیٖبت تُلِتھ۔ یِنہٕ یَتھ خانَس کُن دُبارٕ وٕچھَکھ، یَپٲرۍ چھے وَتھ دَبا گَرٕ۔ بوٗزتھٕ، نیر جلدی۔ بیٚہو ژٕے پیٚیا بٮ۪مٲرۍ، بٔڑ بٮ۪مٲرۍ۔ بہٕ نہ یِمَے وۄنۍ یور کِہیٖنۍ تہِ۔ یہِ چھُ شُر، یہِ تھٲیزٮ۪ن کَلَس گٔنٛڈِتھ، بوٗزتھٕ۔ ییٚلہِ میٛانہِ سۭتۍ یوٗتاہ مُصیٖبت ووٚتھُے نا، مےٚ تہِ چھَنہٕ وۄنۍ ژےٚ سۭتۍ برابٔدی کِہیٖنۍ۔ بِلکُل تہِ چھَنہٕ مےٚ ژےٚ سۭتۍ برابٔدی کِہیٖنۍ تہِ۔ بوٗزتھٕ، بیٚہہ، تھاو یہِ گَرٕ تہِ تہٕ یہِ شُر تہِ تھٲیزٮ۪ن کَلَس گٔنٛڈِتھ۔ بیٚہہ، بہٕ یِمہٕ نہٕ وۄنۍ یور کینٛہہ۔ گژھ دفعہ، مےٚ سوٗزِ کھُلا، مۄکلیو ٹٮ۪نشَن بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھٕے۔ بٔلۍ مُصیٖبتہ مےٚ دۄہَے دۄہَے، اَکے ساتہٕ مۄکلہِ مُصیٖبت تہٕ بہٕ تہِ گژھٕ آزاد۔ اَکھ سیکنڈ، مےٚ چھِ تۄہہِ سۭتۍ بَس تھوڑا بہت کَتھ کَرٕنۍ۔ یۄس یہِ سیٖریٖز ٲس چَلان ٹیٖن ایج تہٕ خانٛدر، اَمیُک مارل آسہِ تۄہہِ سارنٕے فِکرِ توٚرمُت، ییٚمۍ زَن سٲری ویٖڈیو وٕچھمٕتۍ آسَن۔ ییٚمِس وٕچھنَے آسَن تہٕ سُہ وٕچھِ سون ٹیٖن ایج تہٕ خانٛدرُک پٕلے لِسٹ، تٔمِس تَرِ سٲلِم سٹوری فِکرِ تہٕ یَتھ ایجہِ منٛز خانٛدر کَرنہٕ سۭتۍ کیٛاہ رِزَلٹ چھُ نیران۔ البتہ یُس اَسہِ ویٖڈیو بَنوو، یہِ اوس اَکھ سایڈ اَمیُک۔ وۄنۍ یہِ تۄہہِ پانَس آسِوٕ خیال اَتھ رِلیٹِڈ، یِم تۄہہِ تھاٹٕس آسنو، تِم ہیٚکِو تُہۍ شِیر کٔرِتھ اَسہِ سۭتۍ کومٮ۪نٛٹ باکسَن منٛز زِ یَتھ ایجہِ منٛز خانٛدر کَرُن سُہ کیُتھ چھُ۔ بیٚیہِ تُہٕنٛدِ حِساب، بیٛاکھ سوال چھُ تۄہہِ خٲطرٕ کہِ تُہٕنٛدِ حِساب لَو میریج یا ایرینج میریج چھا بہتر؟ کومٮ۪نٛٹ باکسَس منٛز دِیِو جواب۔ توٚتام تھٲیِو پَنُن خیال، مِلو کُنہِ نَیہِ سیٖریٖز منٛز۔ اللہ حافظ۔